السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، کٔشیٖرِ منٛز کٕم کٕم واقعہ چھِ یِوان آز کل پیش دوستو؟ پننٮ۪ن أچھن پٮ۪ٹھ چھُ یقیٖن گژھان دوستو، یِم چھِ یِوان کٔشیٖرِ منٛز یِم واقعہ پیش کِنہٕ بیٚیہِ کُنہِ جایہِ دوستو؟ کیازِ کہِ دوستو، کٔشیٖرِ منٛز نہٕ دوستو یِتھ واقعہ یِوان گۄڈٕ پیش کِہیٖنۍ دوستو، یِم آز کل چھِ واقعہ یِوان کٔشیٖرِ منٛز پیش دوستو۔ یِتھے کٔنۍ دوستو، آز تہِ چھُ آمُت اکھ دردناک واقعہ پیش دوستو۔ تُہۍ ییٚلہِ وٕچھِو یہِ وایرل ویٖڈیو کلِپ دوستو، اتھ وایرل ویٖڈیو کلِپ منٛز وٕچھِو دوستو کہِ اکھ لڑکہٕ کِتھ پٲٹھۍ چھُ أکِس کورِ لایان، کتھ حدس تام چھِ أمِس لایان دوستو، یعنی کہِ جان نِنس پٮ۪ٹھ چھُ آمدہ گوٚمُت دوستو، یوٗتاہ چھُ تٔمِس سۭتۍ لایان دوستو۔ سۄ کوٗر چھِ دوستو أمِس پٮ۪ٹھ کھالان دوستو۔ تُہۍ وٕچھِو یہِ وایرل ویٖڈیو کلِپ دوستو۔ وایرل ویٖڈیو کلِپ پلے کرنہٕ برونٛٹھ دوستو، تۄہہِ چھِ یِوان اکھ لۄکٕٹ گُزٲرِش کرنہٕ دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویٖڈیو لگاتار کنٹِنیو بیٚیہِ فُل ویٖڈیو دوستو۔ مگر ویٖڈیو کلِپ دوستو ختم چھُ گژھان، ییٚلہِ تُہۍ ویٖڈیو کلِپ چھِو وٕچھان پوٗرٕ کنٹِنیو، پتہٕ چھُ گژھان دوستو ویٖڈیو کلِپ ختم کرنہٕ وٕچھنہٕ پتہٕ دوستو سبسکرایب کرُن مٔشِتھ دوستو۔ اس لیے دبٲیِو گۄڈٕنیتھٕے سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو گۄڈٕ ویٖڈیو کلِپ پلے، اَمہِ پتہٕ کرو مزید اتھ بارس منٛز کتھ أسۍ۔ دوستو، تۄہہِ وٕچھِو وۄنۍ ویٖڈیو کلِپ، تۄہہِ آسہِ سورُے کینٛہہ سمجھ اتھ ویٖڈیو کلِپ منٛز دوستو، کہِ ویٖڈیو کلِپ منٛز کیٛاہ چھِ گژھان دوستو۔ دوستو، أسۍ کرو خۄدایَس دُعا کہِ خۄداے کٔرِنۍ اَسہِ سارنٕے اصلُک ہدایت، سارنٕے گۄناہ گارن کٔرِنۍ اصل، اَسہِ تہِ کٔرِنۍ خۄداے اصلُک ہدایت دوستو۔ چلو، مِلو بدل کُنہِ ویٖڈیوَس منٛز دوستو، اوٚتتھ کٔرِو اجازت۔ السلام علیکم۔